پیش ہے کشمیری میں تازہ ترین اپڈیٹ. بھارتچ نام نہاد معاشی ترقی ہن اصلیت بے نقاب کران ہارورڈ سٹڈی ہندس اکس صدر وار رپورٹس مز ون آمت زارتس مجھ ال پل ستہ لچ بچ بنیادی غذک شکار. بھارت تم دنمتن ملکن مز سر فہرست یت شی پہ ترہن ریتن ہند لکٹ موسوم بچ دود تو ابتدائی غذا ور بے بسی تو بے قسی ہن زندگی گزارنے باپت مجبور. ہارورڈ سٹڈی رپورٹس مجھ یہ ون آمت زک طرف بھارت معاشی ترقی ہند بڑ بار ثر دعوی کران یل زن بھارتس مزن کنو اشریہ 3% بچن پور دہس غربت سب پھک روزن پیوان. بھارتس مجھ موسوم بچ مغربی افریقی غریب ملک گنی تو مالی ہندو بچو نش زیادہ ابتدائی غذائی قلتک شکار. ہارورڈ سٹڈی رپورٹ مطابق دنمتن ملکن مز غذائی قلتک شکار بچن ہن نصف کھت زیادہ تعداد صرف بھارتس مز موجود. بھارتک معاشی ترقی تو شائننگ انڈیا دعوی محض میڈیا پروگرام کس حدس تین یل زن حقیقت تو پذری مودی سندس دور حکومت مز یت بھارتی نام نہاد جمہوریت تو سیکولرزم اصلیت پور پہ بے نقاب سپس تت بھارتس مز غربت معاشی بدحالی ست ست ستہٹھ لچ موسوم بچن ہند غذائی قلت شکار سپدن یہ حقیقت تو پذر آشکار کران مودی حکومت معاشی ترقی ہند دعوی محض اخ سیسی شبد بازی ہند مظہر. ہارورڈ سٹڈی رپورٹس مجھ بھارتس مز انتہائی لکچ عمر ہند بچن ہند ابتدائی غذائی قلت شکار سپدنس پہ تشویش اظہار کران ون آمت زیتس بڑس تعداد مز شی رت پہ ترہن رتن ہند بچن ہند بنیادی غذائی قلت شکار سپد کن ہیکن بھارتس مز موسوم بچن ہندس صحتس پہ انتہائی خطرناک تو ناقابل تلفی اثرات پھت مودی حکومتس پہ پنہ معاشی ترقی ہندس افزس بیانس پہ فخر کرنے بجائے ہارورڈ سٹڈی رپورٹس مز نشاندہی کرنا آمتی حقیقت ادراک کرت بھارتس مز ستہٹھ لچ غذائی قلت شکار موسوم بچن ہند ابتدائی غذا فراہم کرنے اقدامات کریں.